الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكتاب الحكيم وبالفرقان المجيد بعد أعوذ بالله من الشيطان الرجيم: وقل رب أدخلني مدخل صدق وأخرجني مخرج صدق واجعل لي من لدنك سلطانا نصيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم إنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعوة لا يستجاب لها. اللهم إنا نعوذ بك من منكرات الأخلاق والأعمال والأهواء والأدواء. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. گٹہٕ تابان وُزمل چھِ چمکان، گیسوے مبارک۔ گٹہٕ تابان وُزمل چھِ چمکان، گیسوے مبارک۔ آفتاب مند چھا ڈیٖشِتھ تِہُنٛدُے رویے مبارک۔ آفتاب مند چھا ڈیٖشِتھ تِہُنٛدُے رویے مبارک۔ پتھ گردی کرہا جان قربان، تیٚلہِ مےٚ نیرن ارمان۔ تتھ گردی کرہا جان قربان، تیٚلہِ مےٚ نیرن ارمان۔ ییٚمہِ گردِ وٕچھ مےٚ پان تِہنٛدی پایہِ مبارک۔ ییٚمہِ گردِ وٕچھ مےٚ پان تِہنٛدی پایہِ مبارک۔ چھُنہٕ آفتابن جُرت کوٚرمُت صوٗرت کرٕنۍ پیش۔ چھُنہٕ آفتابن جُرت کوٚرمُت صوٗرت کرٕنۍ پیش۔ کمہِ پتھرِ وُچھمُت عطر جسمُک سایہِ مبارک۔ کمہِ پتھرِ وُچھمُت عطر جسمُک سایہِ مبارک۔ گوٚژھ یہِ ازلُک ناد آسُن ولہٕ وات مدیٖنس۔ گوٚژھ یہِ ازلُک ناد آسُن ولہٕ وات مدیٖنس۔ چھم چشمہٕ کرٛیشن کرٕ بہٕ ڈیشن سۄ جاے مبارک۔ چھم چشمہٕ کرٛیشن کرٕ بہٕ ڈیشن سۄ جاے مبارک۔ آفتاب منٛد چھان ڈیٖشِتھ تِہُنٛدُے رویے مبارک۔ تمام قسمٕکۍ تعریف، تحمید، تقدیس، بزرگی برتری اللہ وحدہ لا شریکس، ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ درود و سلام ٲسِن کائنات کِس رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، معزز سامعین۔ پٔتمِس جمعس اندر ٲسۍ أسۍ بوزان فضائل مکہ، اور از کرو أسۍ تمہِ شہرٕچ فضیلت بیان، تمہِ شہرٕچ یُس شہر، سُہ شہر چھُ یتھ کُن ہجرت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ مکہٕچ فضیلت آیہِ بیان کرنہٕ، یِتھے پٲٹھۍ چھِ تمہِ شہرٕچ تہِ فضیلت، یتھ شہرس أسۍ ونان چھِ مدینۃ المنورہ۔ ییٚمہِ ساتہٕ أسۍ تاریخ چھِ کران مطالعہ، طوفان نوح پتہٕ سب سے پہلے یِم لوٗکھ مدینس اندر آباد سپٕدۍ، تِمن ہُنٛد ناو اوس عمالقہ بن سام بن نوح۔ یِمے چھِ تِم صاحب یِمو سب سے پہلے پنٕنۍ اولادو اندر اکھ نیٚچو، ییٚمہِ سُنٛد ناو اوس، تہنٛدِسٕے ناوس پٮ۪ٹھ اوس اتھ ناو آمُت تھاونہٕ یثرب۔ یِموٕے کٔرۍ گۄڈٕ اتہِ مکانت تعمیٖر، کھیتی باڑی ہٕنٛز کٲم دِژٕکھ انجام، بازار تہٕ قلعہٕ کٔرِکھ تعمیٖر۔ عیسوی اندر رومیو ییٚلہِ یہوٗدیو فلسطین چہِ سرزمین اندر کٔڑۍ، اکثر قبائل گٔے حجازس اندر دٲخل۔ یِمن اندر اوس قبیلے بنو نضیر، بنو قریظ، بنو قینقاع، یِم آیہِ مدینہ اور امہِ پتہٕ سپٕدۍ أتی آباد۔ آہستہ آہستہ آیہِ یِم عمالقہ، یِمن پٮ۪ٹھ آیہِ یِم غالب۔ 450 عیسوی منٛز ییٚلہِ یمنس اندر قیامت خیز سیلاب آو، قومِ سبٕکۍ مختلف قبائل یِم گٔے عرب اطرافن اندر دٲخل گژھنس پٮ۪ٹھ مجبوٗر۔ یِمن اندر اوس اکھ قبیلہٕ یتھ ناو اوس اوس، بیٚیِس قبیلس اوس ناو خزرج۔ یِم دۄشوے قبیلہٕ وٲتۍ مدینۃ المنورہ اور أتی سپٕدۍ آباد۔ ییٚمہِ ساتن ییٚمہِ طرفہٕ چھِ بیٛاکھ تاریخ کران مطالعہ، ییٚلہِ کفارو سٲزش کٔر محمد رسول اللہ صلی اللہ علیہ وسلم ہن متعلق، ییٚمیُک نقشہٕ کھیوٗنچ ربن قرآن مجیدس اندر، وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا لِيُثْبِتُوكَ أَوْ يَقْتُلُوكَ۔ ییٚلہِ یِم لوٗکھ ٲسۍ، یِمو کفر کوٚر، ییٚلہِ یِم تۄہہِ خلاف ٲسۍ خفیہ تدبیٖر بناوان، یا رسول اللہ صلی اللہ علیہ وسلم، أڑۍ ٲسۍ راے دِوان قید کرون، أڑۍ ٲسۍ راے دِوان قتل کرون، أڑۍ ٲسۍ راے دِوان یہِ کرہون ملک بدر۔ مگر رب تہِ اوس خفیہ تدبیٖر کران۔ رب کران بیان، یِم حض ٲسۍ پانہٕ ؤنۍ خفیہ چال چلاوان۔ وَيَمْكُرُونَ وَيَمْكُرُ اللَّهُ وَاللَّهُ خَيْرُ الْمَاكِرِينَ۔ یِم حض ٲسۍ سٲزشہِ چلاوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ سٲری قریش ٲسۍ دارالندوہس اندر فٲصلہٕ بوزناوان، کیٛاہ معاملہٕ کرو، کم چیٖز کرو پیش، ییٚمہِ چیٖزٕ سۭتۍ سۄ دعوت گژھِ روک تھام، یۄس دعوت کائناتس سۭتۍ گاشراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ اوس راے دِوان ملک بدر کرہون، بیٛاکھ اوس راے دِوان قتل کرہون، بیٛاکھ اوس راے دِوان جیل کڑہون۔ یِم ٲسۍ پننہِ تدبیٖر چلاوان، مگر پنٕنۍ تدبیٖر اوس چلاوان ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ یِہوٚے چھِ سۄ مجلس، یتھ مجلس اندر شیطان تہِ اوس أکِس بُزرگ سٕنٛز شکلہِ اندر آمُت، یا نجدٕ کِس أکِس بُزرگ سٕنٛز شکلہِ اندر۔ یہِ تہِ اوس اتھ سٲزشہِ اندر شٲمِل، یۄس سٲزش ٲس چلاونہٕ یِوان نبی اکرم علیہ الصلوۃ والسلامن خلاف۔ مگر ربن کوٚر حکم، ترٛٲیِو وۄنۍ مکہ یا رسول اللہ صلی اللہ علیہ وسلم۔ ہجرتُک حکم آو کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٲتۍ ابا بکر رضی اللہ تعالیٰ عنہ سُنٛد گرٕ۔ اے ابا بکر رضی اللہ تعالیٰ عنہ، وۄنۍ کر ژٕ انتظار، کیازِ ابو بکر اوس برونٛہٕے ہجرت کرنہٕ خٲطرٕ تیار۔ ژٕ روز وۄنۍ انتظار کران، وٕچھو کیٛاہ حکم سوزِ ذاتِ ذوالجلال حضرت اللہ۔ حکم آو، نیٖرِو حض، ترٛٲیِو وۄنۍ مدینہ یا رسول اللہ، ترٛٲیِو وۄنۍ مکہ، ٹھہرٲیِو وۄنۍ پنٕنۍ قدمِ مبارک مدینۃ المنورہس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ درٛاے محمد رسول اللہ صلی اللہ علیہ وسلم مکۃ المکرمہ اندر مدینۃ المنورہس کُن۔ اوٚتام ٲسۍ ونان یثرب، مگر ییٚلہِ پنٕنۍ قدمِ مبارک ٹھہرٲے مدینۃ المنورہس اندر، امہِ پتہٕ آو نہٕ اتھ یثرب وننہٕ۔ اتھ چھِ واریاہ ناو یِم زن أسۍ قرآن و حدیثس اندر چھِ لبان۔ اتھ چھُ طابہ تہِ ونان، اتھ چھُ مدینہ تہِ ونان۔ ییٚلہِ قدمِ مبارک ٹھہرٲے محمد رسول اللہ صلی اللہ علیہ وسلم، اور یہِ بنیو رہائش گاہ، أتی کٔرٕکھ اسلٲمی سلطنت تشکیل، أتی گٔے تِم نافذ، تِم قوانین، یِم قوانین أسۍ اسلامس اندر چھِ لبان۔ أتی کوٚر سُہ جماعت تیار محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتی آے اسلامٕچ تعلیٖم گٲشراونہٕ 10 ؤرین ہٕنٛدِس نبوت چہِ زندگی اندر۔ أتی گٔے تِم چیٖز رائج۔ أتی پٮ۪ٹھ آیہِ واپس فتح مکہ گٔے کران محمد رسول اللہ۔ یِہوٚے بنیو سُہ جاے یتھ جایہِ اندر دفن چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ سمجھے مولوی انور رحمت اللہ علیہ، دپان، یثرب وَن تتھ شہرِ پاکس، طیبہ چھُس ناو، چھُس نوٗر شوٗبان، جان ژٕ تھاو دھیان مدیٖنس۔ یہِ کۄس جاے؟ اکھ حرمِ کعبہ، بیاکھ تتیُک حرمِ مبارک۔ از شاہِ رسالت چھُ یہِ فرمان مدیٖنس۔ کُس عظیٖم شہر، تتھ منٛز چھُ تامتھ ڈاپھ ترٲوِتھ صادق المصدوق، تا روزِ جزا عزتُک برہان مدیٖنس۔ سُے رہنما، سُے پیشوا چھُے سون مذہب دار۔ از کبریا سُے رحمتُک باران مدیٖنس۔ ییٚلہِ قدمِ مبارک ٹھہرٲے محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ سپُد؟ ژٔلۍ پرٛٲنۍ بدعت، مون سنت اہلِ یقینو۔ پھٔلۍ شرعِ پاک کی سنبلو ریحان مدیٖنس۔ مدینۃ المنورہ، فضائل ییٚمِکۍ بیان کٔرۍ پننہِ دہانِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ سُہ عظیٖم شہر، یتھ شہرس سۭتۍ بے پناہ محبت اوس کائناتٕکۍ عظیم پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی حدیث ام المؤمنین عائشہ رضی اللہ تعالی عنہا، صحیح بخاری تہٕ صحیح مسلم چھِ گواہ۔ بیان کران عائشہ رضی اللہ تعالی عنہا، ییٚلہِ أسۍ مدینۃ المنورہ اندر آے، ییٚلہِ مدینۃ المنورہ اندر اسہِ تہِ تشریف اوٚن، امہِ ساتہٕ اوس وبا پھٔہلیومُت مدینۃ المنورہ اندر۔ بیمار گٔے ابا بکر رضی اللہ تعالیٰ عنہ، بیمار گٔے بلال رضی اللہ تعالیٰ عنہ۔ ییٚلہِ بیمار وٕچھ پنٕنۍ ساتھی محمد رسول اللہ صلی اللہ علیہ وسلم، دعا کرنہٕ خٲطرٕ تُلۍ پنٕنۍ دستِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعا کیا کوٚر؟ اللهم حبب إلينا المدينة كحبنا مكة أو أشد۔ اے ربا، دعا چھی کرن محمد رسول اللہ صلی اللہ علیہ وسلم، سانٮ۪ن دلن اندر تاو مدینۃ المنورُک محبت، یِتھے پٲٹھۍ یِتھ پٲٹھۍ أسۍ مکہ سۭتۍ ٲسۍ محبت کران۔ أو أشد، بلکہ امہِ کھۄتہٕ تہِ زیادٕ کر سانٮ۪ن دلن اندر محبت پٲدٕ مدینۃ المنورُک۔ گوٚو اکھ دعا۔ دوٚیِم کیٛاہ کوٚرُکھ؟ اللهم بارك لنا في صاعنا وفي مدنا وصحها لنا وانقلهما إلى الجحفة۔ بیٚیہِ کر سٲنِس صاعس اندر تہِ برکت، سٲنِس مُدس اندر تہِ برکت، سٲنِس پیمانس اندر تہِ برکت، سٲنِس وزنس اندر تہِ برکت۔ یہِ مدینۃ المنورہ بناوُن سانہِ خٲطرٕ صحت افزا مقام، یتھ اندر بیمٲرۍ چھِ پھٔلۍ، یہِ کرن جحفس اندر منتقل عرشہِ والیا۔ یہِ کوٚر دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کیُتھ محبت اوس مدینۃ المنورہُک، کوٗتاہ محبت اوس۔ پرٛژھو ییٚلہِ حضرت انس رضی اللہ تعالیٰ عنہس، فرماوان، مدینۃ المنورہٕچ محبت، اکھ گوٚو مدینُک محبت، بیٚیہِ مدینہٕ کٮ۪ن پہاڑن ہُنٛد محبت۔ فرماوان انس رضی اللہ تعالیٰ عنہ، أن رسول الله صلى الله عليه وسلم طلع له أحد۔ بیان کرن، ییٚلہِ نبی اکرم علیہ الصلوۃ والسلام جبل احد، احد کِس پہاڑس ٲسۍ وٕچھان، امہِ پتہٕ ٲسۍ فرماوان، فقال هذا جبل يحبنا ونحبه۔ یہِ پہاڑ چھُ اسہِ سۭتۍ محبت کران، أسۍ تہِ چھِ اتھ پہاڑس سۭتۍ محبت کران۔ یہِ چھُ فرمان اکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت انس رضی اللہ تعالیٰ عنہ کرن بیان، صحیح بخاری کو حدیث، فرماوان، دپان، ییٚلہِ کُنہِ سفرٕ پٮ۪ٹھ واپس ٲسۍ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم، دپان، ییٚلہِ مدینہٕ کٮ۪ن دیوارن کُن ٲسۍ نظر پٮ۪وان، ییٚلہِ چشمانِ مبارکن نظر ٲس پٮ۪وان دیوارن کُن، دپان، مدینۃ المنورہ محبت کی وجہ ٲسۍ پنٕنۍ سوٲرۍ تیز کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ عظمت وٲلۍ شہر۔ یِم چھِ فضیلت وٲلۍ شہر۔ یِمن شہرن ہُنٛد پزِ اَسہِ دِلن اندر محبت تھاوُن۔ کیازِ امیُک محبت اوس دِلہِ مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو مدینس سۭتۍ محبت، بیٚیہِ ٲس مدیٖنہٕ کٮ۪ن بسن والٮ۪ن سۭتۍ تہِ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت انس کرن بیان رضی اللہ تعالی عنہ، صحیح بخاری کہِ حوالہٕ، دپان اکھ انصٲری خاتوٗن، یِہوٚے آیہِ پنُن بچہٕ ہٮ۪تھ در خدمت رسول اللہ۔ امہِ پتہٕ لٲجِن گفتگو کرٕنۍ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، والذی نفسی بیدہ انکم احب الناس الی۔ مےٚ چھُ تمہِ ذاتُک قسم، یِہنٛدِس دستِ قدرتس اندر چھُ جانِ مقدس محمد رسول اللہ۔ قسم ہٲیِتھ، قسم ہوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووہس، تُہۍ چھِو تِم لوٗکھ، تُہۍ چھِو ساروی کھۄتہٕ زیادٕ چھِو تُہۍ ٹٲٹھۍ تہٕ محبوب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ معرکہ خندق اوس، انصارِ مدینہ تہِ ٲسۍ اتھ اندر۔ تِم ٲسۍ ییٚمہِ اندازٕ کران پننیو زیوو کلام، نحن الذین بایعوا محمدا علی الجہاد ما حیینا ابدا۔ ہے، أسۍ چھِ تِم یِمو زن جہادس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دستِ مبارکس پٮ۪ٹھ گٔے بیعت کران۔ أسۍ یوٚتام زِندٕ روزو، أتھۍ عہدس پٮ۪ٹھ روزو قائم و دائم۔ یِمے کلامِ مبارک کٔرۍ پننیو گوشے مبارکو اندر سماعت محمد رسول اللہ صلی اللہ علیہ۔ یورٕ دیُتنکھ جواب، اللہم لا عیش الا عیش الآخرہ فاکرم الانصار والمہاجرہ۔ اے اللہ، کانٛہہ زندگی چھنہٕ سوائے آخرت زندگی۔ انصارن تہٕ مہاجرن کر عزت افزٲیی عطا۔ وفی روایہ، فاغفر للانصار والمہاجرہ۔ انصارن تہٕ مہاجرینن فرماو مغفرت۔ بعضو لیوکھ، فاصلح الانصار والمہاجرہ۔ انصارن تہٕ مہاجرن کر اصلاح۔ یہِ اوس محبت جناب محمد رسول اللہ۔ مگر اللہ تعالیٰ ہن تہِ کٔر تعریف تِمن لوٗکن، یِم لوٗکھ اتھ اندر بٔسِتھ ٲسۍ، ییٚتٮ۪ن رۄبن ووٚن مدینۃ المنورہ۔ یہِ شہرُک ناو چھُ قرآنس اندر تہِ درج۔ بیٛاکھ ناو فرمووُس طابہ۔ یہِ چھُ مدینہ منورہُک ناو۔ حضرت جابر بن سمرہ کرن بیان رضی اللہ عنہ۔ تِم کرن بیان، مےٚ بوٗز، قال سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، ان اللہ تعالی سمی المدینہ طابہ۔ بے شک اللہ تعالیٰ ہن چھُ مدینُک ناو طابہ تھوومُت۔ بیٛاکھ آو وننہٕ طیبہ۔ مدینہ منورُک ناو چھُ تھوومُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری مسلم کہِ حوالہٕ زید بن ثابت رضی اللہ تعالی عنہ کرن بیان، فرمو محمد رسول اللہ، انہا طیب یعنی المدینہ وانہا تنفی الخبث کما تنفی النار خبث الفضہ۔ بے شک، یعنی مدینہ منورہ طیبہ، یعنی پاک، اور یہِ چھُ ناپاکن یِتھ پٲٹھۍ چھانٹ دِوان، یِتھ پٲٹھۍ بٔٹ چھِ چاندِ ہٕنٛدِس تتھ کھیہِ چھانٹ دِوان۔ امیُک معنی کوٚر یِہوٚے بیان۔ دوٚیِم بیٛاکھ ناو الدار۔ یہِ ناو تہِ چھُ قرآن مجیدس اندر کوٚرمُت درج رۄبن۔ بیان فرموو، والذین تبوؤوا الدار والایمان من قبلہم یحبون من ہاجر الیہم۔ دارہم۔ تِم لوٗکھ یِم مہاجرینو برونٛٹھ اتھ دارس اندر ٲسۍ مقیم۔ اتھ دار نِش چھُ مراد مدینۃ المنورہ۔ یِمن برونٛٹھ یِم لوٗکھ ایمان اوس اوٚنمُت۔ امہِ پتہٕ ییٚلہِ یِمن نِش تِم لوٗکھ آیہِ ہجرت کٔرِتھ، یِم ٲسۍ تِمن سۭتۍ محبت کران۔ یہِ کینٛژھا پننہِ مالہٕ اندرٕ یِمن دِتُکھ، تمہِ مالُک لوٚبُکھ نہٕ کانٛہہ حاجت پننِس دِلس اندر۔ یِمو دِژ مہاجرن پننِس ذاتس پٮ۪ٹھ ترجیح، پانہٕ روٗدۍ فاقہٕ، لیکن پنُن نفس بچووُکھ حرصہٕ نِش۔ یِم حض چھِ تِم لوٗکھ، فاولئک هم المفلحون۔ یِم حض چھِ کامیاب لوٗکھ یا رسول اللہ۔ یِم اتھ مدینس اندر چھِ رہائش، تِمن چھِ أسۍ ونان انصار۔ کیازِ صحابن یِم زٕ گروہ، اکھ ٲسۍ مہاجر، مہاجر چھِ ونان تِمن یِمو مکہ پٮ۪ٹھ ہجرت کٔر مدینۃ المنورہ۔ انصار پیو ناو تِمن یِم زن مقیم ٲسۍ مدینۃ الطیبہس اندرٕے۔ یِم حض ٲسۍ یِمن مہاجرن سۭتۍ محبت کران۔ یہِ کینٛژھا یِمن دِتُکھ، تمیُک تھووُکھ نہٕ کانٛہہ حاجت دِلس اندر۔ پننہِ پانہٕ کھۄتہٕ دِژٕکھ یِمنٕے ترجیح یا رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ آیتس اندر آو، وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ اللہ اکبر۔ عمدہ مثال، مدینۃ المنورہس اندر یِم انصار بٔسِتھ ٲسۍ، عمدہ مثال کرکھ قٲیِم۔ ابو ہریرہ کرن بیان رضی اللہ عنہ، دپان دۄہ بنیو، شخص اکھ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے گوٚو عرض کران، بہٕ حض چھُس سٮ۪ٹھاہ بۄچھِ ہوٚت یا رسول اللہ صلی اللہ علیہ وسلم۔ بۄچھِ حض چھُ ژوٚٹمُت یا رسول اللہ۔ حکم کوٚر رسول اکرم علیہ الصلوۃ والسلام، تلہٕ سا ازواج مطہراتن نِش کٔرِتھ معلوم، تتہِ ما چھُ کینٛہہ غذٲیی چیٖز موجود، سُہ چیٖز أنۍتو ییٚمِس مہمانس کٔرۍتو پیش۔ لیکن اتہِ میلیووٕے نہٕ۔ وفی روایہ، مسلم شریفٕچ گواہ۔ أکہِ گرٕ واجِنۍ سوٗز پیغام، والذی بعثک بالحق ما عندی الا ماء۔ تمہِ ذاتُک قسم، ییٚمہِ ذاتن تُہۍ حق سان مبعوث فرمٲیوٕ یا رسول اللہ، میٲنِس حجرس اندر چھُنہٕ آبہٕ ورٲے کِہیٖنۍ تہِ موجود یا رسول اللہ۔ بیٚیو گرٕ واجنیو تہِ سوٗز پیغام، تِہنٛدِ طرفہٕ تہِ میلیو یِہوٚے جواب۔ تمام ازواج مطہراتو سوٗز پیغام، ساروی طرفہٕ میلیو یِہوٚے جواب، آبہٕ علاوٕ نہ حض چھُ گرن منٛز کِہیٖنۍ موجود یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم، الا رجل یضیفہ اللیلۃ یرحمہ اللہ۔ ہے چھا کانٛہہ سُہ صاحبہ یُس از رٲژ ییٚمِس مہمان نوٲزی کرِ، أمِس کرِ پننِس رحمتس اندر جاے ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ ییٚمہِ ساتہٕ صحابہٕ بوٗز، اکھ انصٲری صحابی گوٚو کھڑا، وۄنۍ لوٚگ، بہٕ حض چھُس حاضر یا رسول اللہ۔ نیوٗن پنُن گرٕ، پننہِ گرٕ واجنہِ ووٚنُن، زوجہ، یہِ چھُے مہمان رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوسُے مہمان آمُت نبی اکرم علیہ الصلوۃ والسلامس۔ لہذا یُس چیٖز گرس اندر چھُ موجود، سُہ چیٖز کھیاوُن یہِ۔ خاندارِنۍ ووٚتھس، واللہ، مےٚ چھُ رۄب سُنٛد قسم، مےٚ نِش چھُ صرف بچن ہٕنٛدِ خٲطرٕ غذا، اے میانہِ خاندارا۔ أمۍ ٲس أزِچ موج، أمۍ ٲس أزِچ ہمشیرٕ۔ ہے، ژےٚ چھُے کھوٚتمُت بارِ، ژےٚ ورٲے چھُنہٕ اتہِ کٕہٕنۍ، ژےٚ ورٲے چھُنہٕ اتہِ کٕہٕنۍ۔ مگر وٕچھِو، یِم ٲسۍ انصار، یِمن ٲس پانس تہِ ضروٗرت آسان، مگر پنٕنۍ ضروٗرت ٲسۍ پننِس بٲے سٕنٛدِس ضروٗرتس پٮ۪ٹھ قۄربان کران۔ پتہٕ ٲسۍ نہٕ بیٚیہِ دِلس منٛز امیُک حاجت تھاوان۔ یِتھ پٲٹھۍ أسۍ چھِ کٲنٛسہِ دِوان، دَپان، "مےٚ اوس پانس ضروٗرت، پتہٕ کیٛاہ کرٕ؟ پتہٕ دیُتمس۔" نہ، حِرص تہِ ٲسۍ نہٕ تھاوان، لالٕچ تہِ ٲسۍ نہٕ تھاوان۔ قرآنن کھیوٗچ نقش، "وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔" اَسہِ چھِ آسان گرس اندر موٗجوٗد واریاہ، مگر ہمسایس دِنہٕ خٲطرٕ چھِنہٕ تیار۔ گرس اندر چھُ واریاہ موجود، ہمسایس دِنہٕ خٲطرٕ چھِنہٕ تیار۔ مگر یِمو کرِ عمدہ مثال قٲیِم۔ توے کٔر یِمن عظمت، یِہنٛدِ تعریف، یِہنٛدِ مدح سرٲہی، یِہنٛدِ ثنا خوٲنی قرآنس اندر نٲزِل ذاتِ ذوالجلال حضرت اللہ۔ دوٚپنس، "اے میٲنۍ گرٕ واجِنۍ، کُنہِ تہِ پٲٹھۍ ساوُکھ از بچہِ، کُنہِ تہِ پٲٹھۍ ساوُکھ بچہِ، مگر از کھیاوہن مہمان۔ ییٚلہِ بچہِ منٛگنی غذا، کانٛہہ چال کر تِژھ، کانٛہہ انداز ہاو تیُتھ، بچہِ ساوُکھ، دٮ۪و أسۍ مہمان کھیاوہون۔ وۄنۍ ییٚلہِ مہمانس برونٛٹھ کُن غذا انکھ، مہمان دپہِ ضروٗر، ہے، تُہۍ تہِ گٔژھِو اتھ اندر شٲمِل، کھیوٚن گژھِ مہمانس سۭتۍ۔ میزبانو، میزبٲنی کٔرِو، یہِ چھو نیک عمل۔ مہمان آسہِ گرس اندر، ییٚمہِ ساتن بتہٕ غذا مۄکلایہِ، ٲخرس پٮ۪ٹھ ٲسۍ زِ پنُن اتھٕ چھلان۔ ٲخرس پٮ۪ٹھ اگر ژےٚ کمٕے آسی پانس کھیوٚن، مگر ٲخرس پٮ۪ٹھ ٲسۍ زِ پنُن اتھٕ پُٹھراوان، تاکہِ مہمان گوٚژھ نہٕ اَڑِ لیٚچھ یٔڈ تھاوُن۔ یہِ کٔرۍزٮ۪ن کوٗشِش شِکم سیر کرنُک۔ ییٚلہِ مہمان بس کرِ، پتہٕ گژھِ نہٕ زیادتی کرٕنۍ۔ نہ حض کھےٚ بیٚیہِ میڑا، نہ حض کھےٚ بیٚیہِ پھوٚل، أمۍ کوٚر الحمدللہ۔ ٹھیٖک، ٹھیٖک، مگر ژٕ ٲسۍ زِ سۄ روِش، ژےٚ گژھی باسُن نہ مہمان گوٚو شِکم سیر۔ ادٕ ٲسۍ زِ پُٹھراوان اتھٕ، یہِ تہِ چھے نیکی کٔرمٕژ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، ہے میٲنۍ زوجہ، مہمان دپہِ ضروٗر ژٕ تہِ گژھ غذاہس اندر شٲمِل۔ تِژھ کانٛہہ حرکتہ کٔرۍزِ پیش، ژونٛگ گژھِ ژھٮ۪تہٕ گژھُن۔ تِژھ ہِش آواز کٔرۍزِ، مہمانس گژھِ باسُن شاید چھِ میزبان تہِ غذا تناول کران، تاکہِ مہمان کھیٚیہِ یہِ سورُے غذا، کیٛازِ تہِ اوس تیُتُے موجود، اتہِ مےٚ اوس تمہِ علاوٕ۔ گرٕ واجِنۍ گٔے یِہے حرکت کران۔ مہمان گوٚو غذا کھٮ۪وان، مہمان گوٚو شِکم سیر سپدان۔ ییٚلہِ صبح وقت آو، انصار صحابی گوٚو خدمتس اندر حاضر۔ دہانِ مبارکس پٮ۪ٹھ آیہِ یِم کلمات، "لقد أجاب الله عز وجل أو ضحك من فلان وفلانة۔" بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فلٲنۍ مرد، فلٲنۍ خاتوٗنہِ پٮ۪ٹھ گوٚو خۄش پروردگار۔ یا فرمووُکھ، "أو ضحك"، فلٲنۍ مردس، فلٲنۍ خاتوٗنہِ پٮ۪ٹھ آو اسُن ذاتِ ذوالجلال حضرت اللہ۔ معنی گوٚو خۄش گوٚو از رب العالمین فلٲنۍ مردس تہٕ فلٲنۍ خاتوٗنہِ پٮ۪ٹھ۔ یا فرمووُکھ، "قد عجب الله من صنيعكما بضيفكما الليلة۔" از رٲژ گوٚو تۄہہِ دۄن پنٕنۍ مہمانس سۭتۍ یہِ کینٛژھا گٔیِو تُہۍ پیش کران، اتھ حرکتہِ پٮ۪ٹھ گوٚوٕ خۄش پروردگار۔ یۄس تۄہہِ یہِ عمل کٔروٕ، یۄس تۄہہِ یہِ فعل کٔروٕ، اتھ کامہِ پٮ۪ٹھ گوٚوٕ خۄش حضرت اللہ، بلکہِ رۄبن کوٚر قرآن نٲزِل، "وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔" یِمن حض چھِ پانس تہِ ضروٗرت آسان، مگر پننہِ ضروٗرت پٮ۪ٹھ چھِ یِم قربان کران پننِس بٲے سٕنٛدِ خٲطرٕ، یا رسول اللہ۔ یہِ اوس مدینہ منورہ اندر بسن والٮ۪ن لوٗکن تہِ فضیلت۔ اتھ اندر رہائش پذیر روزن والٮ۪ن تہِ فضیلت، اتھ سۭتۍ محبت کرن والٮ۪ن تہِ فضیلت۔ کیازِ امہِ خٲطرٕ چھُ، یہِ چھُ سُہ شہر ییٚمہِ خٲطرٕ برکتُک دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرمووُکھ، ییٚمِس مدینس اندر موت یِیہِ، أمِس تہِ فضیلت۔ عبداللہ بن عمر کرن بیان رضی اللہ عنہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "من استطاع ان يموت بالمدینة فلیفعل فانی اشفع لمن یموت بها۔" یُس شخص ییٚمہِ کتھِ ہُنٛد آسہِ استطاعت تھاوان کہ مدینہ منورہس منٛز گوٚژھ موت یُن، تٔمِس پزِ ضروٗر کرُن، کیازِ مدینہ منورہس مرن والٮ۪ن انسانن ہٕنٛدِ خٲطرٕ چھِ شفاعت، شفاعت۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ٲسۍ امہِ خٲطرٕ دعا کران عمر رضی اللہ عنہ۔ اللہ اکبر۔ یہِ بوٗزِو، حضرت حفصہ رضی اللہ عنہا، یہِ ٲس گرٕ واجِنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ ٲس وۄنۍ کوٗر حضرت عمر رضی اللہ عنہس، یہِ ٲس تِمن کوٗر۔ یِہوٚے کران بیان پننِس مٲلِس متعلق، حضرت عمر رضی اللہ عنہس متعلق۔ دپان، میون مول اوس دعا کران۔ دعا کمیُک اوس کران؟ اللہم ارزقنی شہادة فی سبیلک۔ عرش والا، دعا چھِ کران عمر رضی اللہ تعالی عنہ، مےٚ کٔرزِ شہادتُک موت عطا، مےٚ کٔرزِ شہادتُک موت عطا، شہادتُک موت کٔرزِ عطا۔ یہِ چھُ دعا کران عمر رضی اللہ، واجعل موتی فی بلد رسولک۔ مےٚ کٔرزِ شہادتُک موت عطا، مگر موت گژھم یُن مدینۃ المنورس اندر۔ اسُن آو حفصہ رضی اللہ تعالی عنہاس۔ دوٚپُن، میون مول چھُ شہادتُک دعا کران رۄبس، مگر شہادتُک موت منگان رۄبس، مگر یہِ گژھم یُن مدینۃ المنورس اندر۔ ییٚلہِ کہِ زن شہادتُک موت گژھِ آسُن بارڈرس پٮ۪ٹھ، مدینہ چہِ بارڈرس پٮ۪ٹھ کفارن سۭتۍ قتال کران کران۔ یہِ چھُ کران دعا عمر رضی اللہ عنہ۔ اسُن چھُ کس یور؟ حفصہ رضی اللہ عنہاس، کورِ حض۔ مگر یہِ دعا کوٚر قبول پروردگارن۔ شہادتُک موتٕے گوٚو واقع عمر رضی اللہ تعالی عنہس، مگر شہادتُک موت آوُس مدینۃ المنورس اندر۔ جاے اوس مدینۃ المنورہ، جگہ اوس مسجد نبوی، مقام اوس منبر رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نماز خٲطرٕ ٲسۍ امامت کرناوان عمر رضی اللہ تعالی عنہ، ابو لؤلؤ مجوسی آو، أمی کوٚر خنجرٕ سۭتۍ وار عمر رضی اللہ تعالی عنہس، زخمی کوٚرُن عمر رضی اللہ عنہ۔ بستر گٔے رٹن۔ امی زخمہِ کہِ وجہ گوٚو ییٚمہِ دُنیا اندرٕ رخصت کرن عمر رضی اللہ تعالی عنہ۔ شہادتُک موت گوٚو نصیب فاروق اعظم رضی اللہ عنہس۔ یہِ دعا کوٚر قبول رب العالمینن، یُس دعا اوس کوٚرمُت فاروق اعظم رضی اللہ تعالی عنہن۔ یہِ گژھِ شوق آسُن۔ ربس کرو أسۍ تہِ دعا، ربا، اسہِ تہِ گوٚژھ موت یُن مدینس اندر۔ نم چشم لوسم نظر دیوار ہاوینا اللہ۔ نم چشم لوسم نظر دیوار ہاوینا اللہ۔ تِم سرو وٕچھہاکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ رحمت بہٕ وِن از یار صد بار مدیٖنس۔ پھٔلۍ رحمتٕکۍ گُلزار اظہار مدیٖنس۔ یہِ کُس عظیٖم شہر؟ تس شہرِ پاکس ووت شرقی آفتابُک نوٗر، لوٚگ جلوٕ ترٛاوٕنہِ سون مذہب دار مدیٖنس۔ مولوی صٲب کران بیان، مولوی انور رحمت اللہ، دپان تس نوٗرِ برتیس نُندٕ بٲنِس تاجور شاہس، جبریل باونی آس کیٛاہ اسرار مدیٖنس۔ یہِ تعریف کیٛازِ گوٚو کران؟ دوٚپُن، تتھ منٛز چھُ بے شک حضرتن ہُنٛد قبرِ مبارک، تا روضِ محشر رحمت کی آثار مدیٖنس۔ مطلب، غریٖب اوس، مگر دِلُک تمنا اوس، دِلُک تمنا اوس، وۄنۍ کرہوش انور توش فراموش مکر زانٛہہ۔ کرہوش انور توش فراموش مکر زانٛہہ۔ در خواب گژھِ ہا یا پکان بیدار مدیٖنس۔ در خواب گژھِ ہا یا پکان بیدار مدیٖنس۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، امرت بقریة تأکل القریٰ۔ دپان، مےٚ گوٚو حُکم تتھ أکِس بستی کُن ہجرت کرنُک، یۄس دیٖگر بستین کھیٚیہِ، دیٖگر بستین کھیٚیہِ۔ وهي المدينة تنفي الناس كما ينفي الكير خبث الحديد۔ معنو گوٚو، یُس تہِ فوج اتھ بستی کُن گژھِ، دوٚیمٮ۪ن بستین منٛز کرِ فتح حٲصِل۔ یتھ لُکھ چھِ یثرب ونان، وهو مدینہ، وهي المدینہ، حالانکہ سُہ چھُ مدینہ۔ لوٗکن چھُ یِتھ پٲٹھۍ ژٲر کران، چھانٹان، الگ کران، یِتھ پٲٹھۍ بٔٹھ چھِ شِشتٕر تہٕ کھیہِ چھٲنٹِتھ الگ کران، کھیہِ الگ کران، شِشتٕر الگ کران، مومنس الگ کران، کٲفرس الگ کران، مومنس الگ کران، منافقس الگ کران۔ تٔتھۍ بستی کُن آو مےٚ ہجرت کرنُک حُکم دِنہٕ، یتھ لوٗکھ یثرب چھِ ونان، وهي المدینہ، حالانکہ سُہ چھُ مدینہ۔ یِم کٔر امِچ تٲریٖخ، فضٲیِل بیان رب العالمینن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ، امہِ کِس میوس متعلق تہِ بیان فرمو، من أكل سبع تمرات مما بين لابتيها۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، یُس مدینہ منورہس اندر پھل نیران چھُ، تِمن چھِ ونان أسۍ کھٔزٕر۔ کھٔزٕر، یِمن کھٔزرن متعلق کیٛاہ فرمووُکھ فضیلت نبی اکرم صلی اللہ علیہ وسلم؟ فرماوان سعد بن ابی وقاص رضی اللہ تعالیٰ، یُس شخص صبحٕکہِ وقتہٕ مدینہ منورہس منٛز زٕ سیاہ پتھر والے میدانن درمیان کھٔزرن ہٕنٛدۍ ستھ عدد کھٔزر کھیٚیہِ، شام تام ہیٚکہِ نہٕ أمِس کٕہٕنۍ تہِ زہر نۄقصان واتنٲوِتھ۔ یہِ کوٚر بیان جناب محمد رسول اللہ صلی اللہ، خاص طور مدینہ کہِ تمہِ کھٔزرُک یتھ أسۍ اجوا چھِ ونان۔ من تصبح بسبع تمرات أجوة لم يضره ذلك اليوم سم ولا سحر۔ یہِ شخص صبحٕکہِ وقت ستھ عدد اجوا کھٔزٕر کھیٚیہِ، ییٚلہِ صبحٕکہِ وقتہٕ کھیٚیہِ، بیان کٔرِکھ اَتھ دۄہ نہ ہیٚکہِ أمِس زہر کانٛہہ نۄقصان واتنٲیِتھ، نہ ہیٚکٮ۪س جادوٗ کانٛہہ نۄقصان واتنٲیِتھ۔ مےٚ کیٛازِ کٔرۍ فضائل حرمین یِم زٕ مضموٗن بیان؟ تاکہِ اَمیُک محبت گژھِ اَسہِ تہِ دِلن منٛز۔ اَمہِ محبتُک کوٚروٕ دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربس ٲسۍزیو دعا کران، ربا، اَسہِ کرناو یِمن دۄشوٕنی حرمینن ہٕنٛز زیارت۔ ربا، موت ییٚلہِ دِکھ، عرشہِ والیا کرکھ نا از قبوٗل سٲنِس حقس منٛز؟ اَسہِ تہِ کرناو أمۍ مدیٖنٕچ زیارت۔ تھایکھ نا سون موت تہِ مدینہ منورہس اندرٕے عرشہِ والیا۔ یہِ زن ونان دوٚپُن، الٰہی ہند میں جینا بھی کوئی ایسا جینا ہے، الٰہی ہند میں جینا بھی کوئی ایسا جینا ہے، یہاں گھٹ گھٹ کے جینے میں مزہ کیا ہے، یہاں گھٹ گھٹ کے جینے میں مزہ کیا ہے۔ چلو اے مومنو ہم بھی مدینہ جا کے مر جائیں۔ چلو اے مومنو ہم بھی مدینہ جا کے مر جائیں، یہاں گھٹ گھٹ کے جینے میں مزہ کیا ہے۔ امہِ خٲطرٕ کوٚروٕ دعا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ییٚمہِ ساتن نبی اکرم صلی اللہ علیہ وسلم ٲسۍ مدینہ المنورہ واتان، مسجد نبویس اندر ٲسۍ تشریف نِوان، زٕ رکعت ٲسۍ نماز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد نبویس تہِ الگ فضیلت، مسجد نبیس تہِ الگ فضیلت، مدینس الگ فضیلت، مدینس منٛز روزن والٮ۪ن فضیلت، مدینہ کٮ۪ن پھلن فضیلت۔ رب کٔرِن امیُک محبت سانٮ۪ن دِلن اندر تہِ۔ وآخر دعوانا الحمد للہ رب العالمین۔